گرم تہِ چھُ خطرناک۔ ہے، السلام علیکم۔ وعلیکم السلام۔ ہے، ٹھوٗلہٕ ژوٗر چھا ٹھیٖک؟ شُکُر۔ ہے، ژٕ کیٛاہ کران ییٚتھَس؟ گرم ہے یوٗتاہ چھُ۔ آ۔ ژےٚ چھےٚ نہ شرما ورما کینٛہہ، پھٮ۪رن زَن چھُ تھوٚمُت لٲگِتھ؟ پھٮ۪رن ہا؟ اہن، اَدٕ کیٛاہ، گرم ہے چھُ۔ چھُکھ نا بیکل وۄنۍ؟ کیٛازِ؟ مےٚ چھُ پھٮ۪رن لٲگِتھ، ژےٚ کَتہِ چھے بُہٕرۍ لٲگِتھ؟ ژےٚ نے پھٮ۪رنٕے چھُے لٲگِتھ۔ ہاے، مےٚ گٔیاو مٔشتھٕے۔ بہٕ گژھے گۄڈٕ گرٕ، بہٕ یِمے گۄڈٕ پھٮ۪رن کٔڑِتھ، پتہٕ وَنے ژےٚ بہٕ ژےٚ کیٛازِ چھُے پھٮ۪رن لٲگِتھ، ہاں؟ آ، نیر۔ پتہٕ ترٛاو۔ نیر۔ گرٛا، گرٛا۔ نہ، نہ، مےٚ چھِ کھالو بس۔ ہے، کوٚت سا، ہے، کوٚت سا؟ کیٛاہ سا؟ کوٚت گژھکھ؟ مےٚ باسے ییٚتٮ۪ن رُت، بہٕ گژھٕ اُکنُے بیٚہنہِ۔ ٹِکٹہِ بغٲر کوٚت گژھکھ؟ یہِ چھِ کھارپٲرِچ پارک۔ کھارپٲرِچ پارک آ، چھا؟ ییٚتہِ چھِ 300 رۄپیہِ لگان ٹِکٹ۔ ہے، مےٚ چھِنہٕ چینج، ژٕ رَٹَکھ موبایل میون تہٕ بہٕ گژھٕ، بہٕ دِمَے اورٕ یِوان ہَتھ سا پونٛسہٕ۔ ٹِکٹ ژےٚ؟ تُل سا ٹھیٖک۔ یِم گٔے سانہِ طرفہٕ ژےٚ پوش۔ یِم کَتھ کِتھۍ؟ نہ سا نہِ ژٕ۔ اَدٕ سا ٹھیٖک۔ اچھا، بہٕ نیرَے، ہاں؟ ژٕ کوٚت نیرَکھ؟ باقیَن گرٛاکَن دِیَکھ نا ٹِکٹ۔ ہتا باورا، اورٕ زَن آو زٔمیٖندار، سُہ کَرِ نا لیٚکہٕ، یہِ کِژھ چھِ پارک، مےٚ بَنیو پانَس موبایل۔ ہے، أمۍ مےٚ موبایلٕے نیوٗ، أمۍ بہٕ تاونَس پھسووُس۔ ہے، وۄنۍ گژھِ نہٕ موبایل وول اورٕ یُن۔ ہے، پوٚز آو ٹھُکہِ اورٕ۔ ہے، پاگل اِنسان، أمۍ نیوٗ مےٚ موبایلٕے۔ السلام علیکم۔ ہے، وعلیکم السلام۔ ٹھیٖک چھِوا؟ ہے، اَوا، اَصٕل ژٕ کیٛازِ پٲٹھۍ۔ تھاوان بُتھ کھٔٹِتھ؟ ہے، کِہیٖنۍ ہسا۔ اچھا۔ ہے، مےٚ ہسا نیوٗ تٔمۍ موبایل أکۍ، اَسہِ تہِ دوٚپُن کھارپورہ گاڑن۔ موبایل اوس یا؟ اَدٕ کیٛاہ؟ ہے، چٲنۍ کَتھ چھِ کَتہِ تَتھ جان پہچان، تَتھ سا بُتھ ہاو۔ ہے، نہ سا بھاے، وۄنۍ توٚرُس تَتھ سا وۄنۍ وَن، ہے، ہے، بھاے توٚرُس وۄنۍ ہے، وۄنۍ ژٕے وَن۔ چھُکھ نا ییٚمۍ مےٚ موبایل نیوٗ۔ ہے، نہ، مےٚ نا نیوٗے۔ کَڑ موبایل۔ ہے، مےٚ نا چھُے۔ ہے، موبایل کَڑ۔ نیر۔ پاگل اِنسان، أمۍ نیوٗ مےٚ موبایل۔ ہے، پَیی چھَنہٕ سُہ کنگال دوس تہِ کَتہِ چھُ۔ خبر فاقہٕ محموٗد کُنہِ ٹھوٗل ژوٚٹ۔ ہے یار، میون چھا ٹھیٖک، ہے؟ ہے، اَوا، اَصٕل پٲٹھۍ، بہٕ اوسُس چانے کَتھ کَران۔ اچھا۔ چھا ٹھیٖک؟ شُکُر، شُکُر۔ اَکھ کَتھ وَنَے، ژٕ کیٛاہ کَران ییٚتہِ؟ کھڑا کھڑا بِہِتھ۔ کھڑا کھڑا چھُکھا بِہِتھ؟ اَہَن، وۄنۍ کیٛاہ کَرٕ بیٚیہِ؟ چلو ٹھیٖک۔ ژےٚ وَنَے بہٕ کَتھ اَکھ، ہارٹَس تھٲے تھَپھ، یِنہٕ ہارٹ اَٹیک یی۔ نہ، ژٕ چھُکھ ہمیشہِ ژوٗرٕ کَران، ژوٗرٕ کَتھٕے وَنَکھ، وَن جلدی۔ بَس وۄنۍ مُش وُچھ، مےٚ اوٚن I phone 13۔ ہَتو ٹھوٗلہٕ ژوٗر، ژےٚ کِتھ پٲٹھۍ اوٚنُتھ؟ ژےٚ نَے رۄپَے ٲسٕے آسان چِنٛگَم کھٮ۪نَس سُمب۔ ہَتا یارَس أکِس اوس گژھُن دُکانَس پٮ۪ٹھ موبایل کَوَر اَننہِ۔ آ، تٔمی دیُت ہٮ۪تھ؟ تہٕ تٔمۍ دوٚپ مےٚ سۭتۍ وَل۔ بہٕ گوٚوَس تٔمِس، تَتہِ آو مےٚ یہِ I phone 13 ہی پَسنٛد۔ مےٚ دوٚپ دُکاندارَس، "یہِ کۭتِس چھُ؟" دوٚپُن، "75,000۔" آ۔ مےٚ دوٚپُس، "سَر، میون دوس چھُ ییٚتہِ، یہِ رَٹُن 250 ییٚتہِ تہٕ وَسہِ نہٕ 75,000 نَکھٕ، مےٚ اوٚن موبایل۔" وۄنۍ کیٛاہ کَرَکھ؟ بہٕ لیکھ بۄن کُن۔ کیٛازِ؟ ژٕ کیٛازِ دِکھ چوب؟ ژٕ لیکھ گۄڈٕ بۄن کُن۔ ژٕ کیٛازِ دِکھ چوب؟ باورا، یُس ژےٚ بنٛد تھایو، سُہ اوس ماسَکھ دِتھ بٕے۔